یوایم مے چھ بچس خاندر اللہ تعالی سب تم سو نانو خاندر ہت چھ گژھن کی دیت خاندر ہت چھ گڈ نیبر کن ایک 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 یہ گڑ ہو کہ ملک ڈار نا حجی ملک ڈار ہیب ڈانگر پہ روز ہیب ڈانگر رفی آباد پہ تقریباً زو گھنٹہ ڈوڈ ژےٚ کوتاہ کال گٔے ییٚتٮ۪ن تقریٖبن تمہِ ساتہٕ ٲسۍ أسۍ تیٖل یِم ترٛاوان تیٖلَس ٹینکر اوس ترٛاوان ٹینکر تمہِ پَتہٕ ترٛووَس یِمو کٲنٛسہِ تمہِ پَتہٕ ترٛووُکھ نہٕ کٲنٛسہِ گۄڈنیُک چھُ یَتھ بٲتل یَتھ پَتہٕ وَنیمَکھ مےٚ دِتو زٕے لیٖٹر أنٛدرٕ ووٚن مَنیجَرَن سۭتۍ نِیے نوٚم بیٚیہِ دِتُن مےٚ چھُ بَچَس خاندر اللہ تعالیٰ سب تم سو نہٕ اَنُن خاندر ہیٚتھ چھُ گژھُن کِہینۍ تہِ کَتھ حظ چھُس وَنان رفی آباد ہیٚمہِ ڈانٛگر پٮ۪ٹھ کَتہِ حظ نہٕ کَتہِ حظ بَنان